باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ اَسہِ چھِ آز ترٛیٚیِمہِ جمٲژ ہُنٛد کشمیٖری پَرُن۔ سٲنِس سبقَس چھِ ناو ماحول تھاوو صاف۔ ٹاٹھیو بچو، أڑ ہنا چھِ اَسہِ ییٚمہِ منٛز پٔرمٕژ، آز پَرو أسۍ بیٚیہِ أڑ ہنا۔ گۄڈٕنیتھٕے چھِ وَنان کُلۍ ژَٹَن وٲلۍ۔ کُلۍ ژَٹَن وٲلۍ گٔے تِم، یِم جنٛگلَس منٛز گژھان چھِ، ژَٹان چھِ کُلۍ۔ اَسہِ پَزٕہَن کُلۍ زیادٕ کھۄتہٕ زیادٕ لاگٕنۍ، مگر تَمہِ نِش چھِ أسۍ زیادٕ ژَٹان، لاگان چھِ کَم، زیادٕ چھِ ژَٹان۔ أسۍ چھِ کَران سَمگلٔری، أسۍ چھِ راتلہِ نِوان کُلۍ ژٔٹِتھ، پَتہٕ ژھٕنان کٕنِتھ، پَکناوان چھِ أسۍ پَنُن نفس، پَکناوان چھِ أسۍ پَنُن گَرٕ۔ مگر اَسہِ پَزِ ہے اَمہِ نِش زیادٕ لاگٕنۍ، ژَٹنہٕ بَجاے پَزِ ہے اَسہِ زیادٕ لاگٕنۍ۔ کَم ٲسۍ ژَٹٕنۍ، زیادٕ ٲسۍ لاگٕنۍ، مگر تہِ چھِنہٕ أسۍ کَران کینٛہہ۔ تَمی سۭتۍ چھُ سون ماحول گژھان خراب۔ ماحول کِتھ تھاوو صاف؟ اَسہِ کِتھ کٔنۍ پَزِ ہے پَنُن ماحول تھاوُن صاف؟ کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دُہ کَرہو کَم۔ اَسہِ پَزِ ہے کارخانَن تہٕ گاڑٮ۪ن ہُنٛد دُہ کَرُن کَم۔ یہِ کِتھ کٔنۍ کَرو؟ اگر اَسہِ گَرَس منٛز چھِ ژور گاڑِ، اَسہِ پَزِ ہے اَکٕے گٲڑۍ تھاوٕنۍ۔ اَمہِ سۭتۍ اَکھ گژھِ ہے دُہ تہِ کَم، بیٚیہِ گژھِ ہے نہٕ ٹرٛیفِک جام تہِ کینٛہہ۔ مگر تہِ چھِنہٕ أسۍ کَران کینٛہہ۔ اَسہِ چھِ گَرَس منٛز نفر زٕ، دُشوَین چھِ پَنٕنۍ پَنٕنۍ گاڑِ۔ تہِ پَزِ ہے نہٕ اَسہِ کَرُن کینٛہہ۔ اَمی سۭتۍ چھِ ٹرٛیفِک جام تہِ گژھان، اَمی سۭتۍ چھُ دُہ تہِ گژھان زیادٕ۔ پالیٖتھیٖن تہٕ پلاسٹک چیٖزَن کَرو نہٕ استعمال۔ اَسہِ پَزِ ہے نہٕ پالیٖتھیٖن تہٕ پلاسٹک چیٖز کَرٕنۍ استعمال، مگر أسۍ چھِ گژھان معموٗلی ماز پاو اَننہٕ خٲطرٕ، تَتہِ چھِ دِوان اَسہِ پُج پالیٖتھیٖن لِفافَس منٛز، ووت سون گَرٕ پالیٖتھیٖن لِفاف۔ یِتھَے کٔنۍ کانٛہہ تہِ چیٖز اَنو، سبزی وٲلِس نِش گژھو، تَتہِ چھِ أسۍ رَٹان سبزی پالیٖتھیٖن لِفافَس۔ اگر أسۍ تَتھ برعکس نِمہو یورَے کپرُ ٹھیلہٕ، أسۍ رَٹہو تَتھ منٛز، سون گَرٕ واتہِ ہے نہٕ یہِ پلاسٹک لِفاف کینٛہہ، یہِ پالیٖتھیٖن لِفاف کینٛہہ۔ اَمہِ سۭتۍ چھِ سٲنۍ زٔمیٖن تہِ گژھان خراب، اَمہِ سۭتۍ چھِ ماحول سون تہِ گژھان آلوٗدٕ۔ أسۍ چھِ یہِ پَتہٕ دِوان دٔرِتھ، نہ چھِ یہِ دۄدران، نہ چھِ یہِ ہۄژان۔ زالہو تَتھ وَتہِ دُہ، سُہ تہِ چھُنہٕ ٹھیٖک کینٛہہ۔ وَنَن کَرہو رٲچھ، زیادٕ کھۄتہٕ زیادٕ کُلۍ رَووکھ۔ اَسہِ پَزِ ہے، وَن گٔے جنٛگل، اَسہِ پَزِ ہے جنٛگلَن رٲچھ کَرٕنۍ، زیادٕ کھۄتہٕ زیادٕ کُلۍ ٲسۍ اَسہِ لاگٕنۍ، مگر تہِ چھِنہٕ أسۍ کَران کینٛہہ۔ مگر اَسہِ پَزِ یی کَرُن، پنٛنٮ۪ن جنٛگلَن رٲچھ کَرٕنۍ، زیادٕ کھۄتہٕ زیادٕ کُلۍ لاگٕنۍ، تَمی سۭتۍ گژھِ سون ماحول ٹھیٖک۔ آب کَرو نہٕ ضایع۔ اَسہِ پَزِ نہٕ آب کَرُن ضایع۔ أسۍ چھِ وٕچھان کُنہِ جایہِ نَلکہٕ یَلہٕ، اگر أسۍ ٹھیٖک آسو، أسۍ پَنُن ماحول بَچاوو، اَسہِ پَزِ ہے یہِ نَلکہٕ بنٛد کَرُن۔ ژھٮ۪ٹھ تہٕ ژھۄٹھ دِمو نہٕ کۄلَن دٔرِتھ۔ اَسہِ پَزِ نہٕ گَریُک ژھۄٹھ نیُن تہٕ دیُن کۄلَن منٛز دٔرِتھ۔ تَمہِ سۭتۍ چھِ گژھان کۄلَن ہُنٛد یہِ آب تہِ خراب۔ پَتہٕ چھِ أسۍ چٮ۪وان، أسۍ چھِ پٮ۪وان بٮ۪مار۔ یِتھ پٲٹھۍ چھِ سون ماحول گژھان خراب۔ اَسہِ پَزِ نہٕ یِم چیٖز کَرٕنۍ کینٛہہ۔ پَنُن یہِ ژھٮ۪ٹھ پَزِ نہٕ اَسہِ دیُن کۄلَن دٔرِتھ کینٛہہ۔ آب تھاوو صاف، اَسہِ پَزِ پَنُن آب تھاوُن صاف۔ جاناوارَن کَرو رٲچھ۔ أسۍ گژھو کَرٕنۍ یِمَن جنٛگلی جاناوارَن رٲچھ، یِم جنٛگلَس منٛز چھِ آسان۔ أسۍ چھِ یِم تہِ ماران، کُلۍ تہِ ژَٹان، نَتہٕ چھِ یِہُنٛد گَرٕ یِہوٚے جنٛگُل۔ یِمَن جاناوارَن ہُنٛد گَرٕ چھِ یِہوٚے جنٛگُل، مگر أسۍ چھِ کُلۍ تہِ ژَٹان، جاناوار تہِ چھِکھ ژھٕنان أسۍ ہَٹٲیِتھ۔ ییٚلہِ زَن کہِ اِنسان رٔلِتھ، جنٛگُل، جاناوار یِم رٔلِتھ اَکھ ایٖکو سِسٹَم چھِ بَناوان، یہِ چھِ أسۍ پانَے ژھٕنان خراب کٔرِتھ۔ ٹاٹھیو بَچو، تۄہہِ آسیو میون یہِ سبق آمُت سَمٕجھ۔ خۄدا حافظ۔